اسلام چھُ دیٖن، یہِ چھُنہٕ اللہ تعالیٰ جِناب تعصب ناو کینٛہہ۔ یعنی بہٕ وَنہٕ کہِ میرا صحیح ہے، پتہٕ دی دلیل اتھ غلط تہِ ثٲبت کٔرِتھ، نہیں پھر بھی میرا صحیح ہے۔ یہِ سونٛچ گژھِ مُسلمانس بطور عام پرٛٮ۪تھ کٲنٛسہِ مُسلمانس ختم گژھٕنۍ۔ کیٛازِ؟ وحی کٔمِس پٮ۪ٹھ اوس وسان؟ امام شافعیس پٮ۪ٹھ ما اوس وسان؟ تِہُنٛد احترام، تِہُنٛد عزت، تِہُنٛد وقار، سُہ چھُ اَسہِ پٮ۪ٹھ فرض۔ اگر أسۍ وَنو دُنیاہَس اندر چھُ کانٛہہ معصوٗم، معصوٗم، سُہ کٔمِس چھِ أسۍ وَنان؟ صحابن چھا وَنان؟ نہ، رسول اللہ صلی اللہ علیہ وسلم۔ احمد بن حنبل سٕنٛز کَتھٕے۔ اگر تہِ تِہُنٛد عزت تہٕ احترام اَسہِ پٮ۪ٹھ بحیثیت اُمت وٲجِب چھُ۔ اور جب ہم کلمہ پڑھتے ہیں، پڑھتے ہیں لا الہ الا اللہ، دوسرا بس صلی اللہ علیہ وسلم۔ پھر اور کوئی کلمے، کوئی تیسری چیز نہیں ہے۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال رسول الله صلى الله عليه وسلم: من يرد الله به خيرا يفقهه في الدين. کتہِ پٮ۪ٹھ چھُ پرُن حظ؟ پیج 15 چھا؟ بسم اللہ۔ صفحہ نمبر 15۔ کتہِ پٮ۪ٹھ چھُ؟ نیت کے بعد زبان سے بسم اللہ پڑھیں اور اپنی ہتھیلیوں کو تین مرتبہ دھوئے۔ سمجھ آو؟ گوٚو انسان ییٚلہِ وضو کرنہٕ خٲطرٕ وۄتھِ، أمِس گژھِ آسٕنۍ وضوٗوٕچ نیت۔ أمِس گژھِ آسٕنۍ وضوٗوٕچ نیت۔ اگر أمِس وضوٗوٕچ نیت آسہِ نہٕ، اگر یہِ تِمے اعضا چھلہِ یِم وضوٗوَس منٛز چھلٕنۍ، أمۍ سُنٛد وضوٗ چھُنہٕ وضوٗ کینٛہہ۔ پٔتمِس درسس اندر ووٚن اَسہِ کہِ نیت چھےٚ عبادتس تہٕ عبادتس فرق کران، بیٚیہِ عبادتس تہٕ عادتس۔ مثلاً، کٲنٛسہِ شخصس پٮ۪ٹھ چھُ غسل فرض، کلیئر گوا؟ أمِس چھُ صُبحس وۄتھان اور اَمہِ پتہٕ چھُ باتھ روٗم اژان، أمِس چھُ وضوٗ، مگر أمِس چھُنہٕ ذہنس اندر کینٛہہ، یعنی یہِ ووٚتھ عادتاً سرٛان کرنہِ۔ گوٚو أمِس چھُ فرض غسل، یہِ چھُنہٕ أمِس ذہنس منٛز، یہِ چھُ کالے مٔشِتھ۔ یہِ چھُ صُبحس اژان باتھ روٗمس منٛز، یہِ چھُ برابر غسل کران، مگر کمہِ لحاظ چھُ کران؟ نیتن، یُس انسان عام نیت کرِ، مگر یہِ ذہنس اندر چھُنہٕ أمِس فرضیت غسل چھِ آسان، أمِس چھُنہٕ سا یہِ غسل وسان نکھٕ کینٛہہ۔ اگر یہِ دورانِ غسل نیت کرِ، غسل لاگہِ کرُن، چھُ ٹھیٖک۔ اس لیے عبادت ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ نیتن پٮ۪ٹھ۔ بلکہ علامہ ابن تیمیہ چھُ لیکھان، النية أبلغ من العبادة۔ بعض معاملات ہسا چھِ تِم شریعتس اندر کہِ عبادت کھۄتہٕ چھُ ویلیو زیادٕ نیتس۔ حالانکہ اَسہِ چھِ عموٗماً زٕ چیٖز، عبادت کرِ، نیت آسٮ۪س نہٕ، عبادت لگہِ نہٕ۔ اگر نیت کرِ، عبادت کرِ، تیٚلہِ چھُنہٕ فٲیدٕ۔ گوٚو دۄنوَے چیٖز گژھن جمع گژھٕنۍ۔ تیٚلہِ کتھ صوٗرتس اندر ونو أسۍ کہِ نسا بعض معاملاتن اندر چھِ نیت زیادٕ ویلیو تھاوان؟ کیازِ؟ حقیٖقت چھےٚ، اکھ شخص اکھ چھُ، یہِ چھُ کالہٕ پوٗرٕ نیت کران، صُبحس وۄتھٕ بہٕ پرٕ تہجد۔ یہِ نہٕ ویسے صحیح نیت، عزم یتھ ونان چھِ۔ أمۍ کیٛاہ کٔر نیت کالہٕ؟ تہجد پرنٕچ۔ اللہ تعالیٰ دِیِن نجات، یہِ گوٚو بٮ۪مار۔ یا أمِس پیٚیہِ بڑٕ گہرٕ نِندٕر اور یہِ ہیوٚک نہٕ بیدار گٔژھِتھ، أمِس چھُ برابر عبادتُک اجر۔ کیازِ؟ أمۍ کٔرا نیت کِنہٕ أمۍ کٔر وۄنۍ عبادت؟ مگر عبادت کیازِ کٔر نہٕ؟ اتھ چھُ عذر، اتھ چھُ عذر۔ گوٚو امیُک معنی گوٚو أمِس کیازِ میلہِ اجر؟ نیتس۔ گوٚو یِم چھِ کینٛہہ معاملات ییٚمہِ لحاظ أسۍ ونان چھِ کہِ نیت چھِ زیادٕ ابلغ کمہِ کھۄتہٕ؟ عبادت کھۄتہٕ۔ وَإِلّا چھِ یِم دۄنوَے چیٖز لٲزمہِ ملزوٗم۔ عبادت آسہِ، نیت گژھِ ضروٗری آسٕنۍ۔ نیت آسہِ تیٚلہِ، ییٚلہِ عبادت کرِ۔ وۄنۍ أسۍ وضوٗ کرو، وۄنۍ چھُ کیٛاہ، تَمِچ نیت کٔر اَسہِ؟ نیت کیٛاہ کرٕنۍ؟ پرٕنۍ نہ چھِنہٕ کینٛہہ، اَتھ چھِ فرق۔ نیت کرنا اور نیت پڑھنا، اَتھ چھِ فرق۔ کیٛازِ سٲنِس معاشرَس اندر چھِ بعضے نیت پرنہٕ یِوان۔ نیت چھا پَے کَتھ چھِ وَنان عربیَس اندر؟ نیت چھِ وَنان دِل کِس اِرادَس، دِل کِس اِرادَس۔ یہِ دِلُک اِرادٕ گژھِ آسُن، بہٕ چھُس نہٕ عام پٲٹھۍ بُتھ چھَلان، نہ، بہٕ چھُس کیٛاہ؟ وضوٗ کران۔ اَمہِ پتہٕ کرِ بسم اللہ۔ کیٛاہ پرِ؟ بسم اللہ۔ اور اپنی ہتھیلیوں کو تین مرتبہ دھوئے۔ پتہٕ چھلہِ ترٛیٚیہِ لٹہِ اَتھٕ۔ یُس یہِ بسم اللہس متعلق چھُ بعض سٲنۍ، تِکیٛازِ یِم کِتابہِ نیرو تھوڑا تھوڑا اَسہِ منٛز، یِم اَسہِ مسٲیِل پنٕنۍ چھِ۔ اِنسان چھُ وٕنکٮ۪ن، یُس اَسہِ باتھ روٗم سسٹم چھُ یَتھ سٲنِس معاشرس اندر وٕنکٮ۪ن، اَتہِ چھُ لیٹرِن پوینٹ تہِ أتی اور وضوٗ کرنُک حساب تہِ أتی، چھا؟ کیٛاہ أسۍ کروا اَتٮ۪ن بسم اللہ کِنہٕ نہ؟ سمجھ آیہِ کتھ؟ یہِ چھُ سٲنِس معاشرس منٛز واریاہ گژھان۔ بعض علماء چھِ لیکھان کہِ اتٮ۪ن ہسا چھُ بہتر بسم اللہ دِلہٕ سۭتۍ پرُن۔ کمہِ سۭتۍ؟ مگر بعض علماء چھِ لیکھان، اور اتھ اندر چھُ مےٚ تہِ دِل گژھان اوکُن مٲیِل، یُس ہسا أزیُک باتھ روٗم سسٹم چھُ، مطلب برونٛٹھ یُس لیٹرِن سسٹم بیت الخلا اوس نا، تتھ ہے پیشاب اگر اوس، سُہ اوس آسان تٔتتھٕے، تتھ اوس نہٕ فلش گژھان۔ گوٚو سۄ جاے ٲس توتہِ گندے آسان۔ اور وضوٗوُک مقام اوس بیٚیِس جایہِ آسان، ویسے مَچہِ تَل ٲسۍ چھَلان بُتھ یہِ۔ مگر یُس یہِ آز لیٹرِن سسٹم چھُ، واش روٗم سسٹم چھُ، اَتھ چھُ اَمی ساتہٕ فلش گژھان۔ گوٚو مۄکریار چھُنہٕ روزان اَتٮ۪ن، گنٛد چھَنہٕ روزان کینٛہہ۔ یِم علماء مٲیِل گژھان چھِ اَتھ کُن کہِ نسا پٔرِن بسم اللہ، تِکیٛازِ یہِ چھُنہٕ سُہ بیت الخلا سسٹم کینٛہہ کہِ یَتھ زَنہٕ بولہٕ براز أتی روزان چھُ، یہِ چھُ پاس گژھان۔ اور اتھ منٛز چھُ قوت۔ گوٚو اگر سانہِ یُس باتھ روٗم سسٹم اسہِ چھُ آز کہِ اسہِ چھُ لیٹرِن پوینٹ تہِ أتی آسان، تۄہہِ آسیو وٕچھان واش بیسن تہِ أتھی لاگان، تہٕ اتہِ ہیٚکہِ انشاءاللہ الرحمن نیت چھِ دِلٕچ یہِ ہسا یہِ کیفیت اور زبٲنۍ ہٮ۪کو أسۍ کیٛاہ پٔرِتھ؟ بسم اللہ۔ یہِ گوٚو مسلہٕ واضح۔ امہِ پتہٕ چھلہِ ترٛیٚیہِ، پھر تین مرتبہ کلی اور ناک میں پانی چڑھائے۔ اتھ چھلہِ نا ترٛیٚیہِ لٹہِ۔ سمجھا؟ یہِ چھُ سنت۔ یہِ کیٛاہ چھُ؟ یہِ چھُ سنت۔ اتھ چھلٕنۍ ترٛیٚیہِ لٹہِ۔ لیکن بسا اوقات چھُ انسان، أسۍ چھِ ییٚکیٛاہ وٕنکٮ۪ن وۄتھو تہٕ وضوٗ کرو، دِگرس وۄتھو تہٕ وضوٗ کرو۔ بسا اوقات چھُ انسان آسان شۄنٛگمُت، صُبحس چھُ وۄتھان۔ تۄہہِ آو سمجھ؟ دۄہلہِ چھےٚ مےٚ پاے کہِ میون اَتھٕ کَتٮ۪ن اوس، چھےٚ نا؟ ییٚتہِ چھُ کانٛہہ اِنسان بازرَس منٛز کٲم کران یا مِستٔرۍ آسان، أمِس چھُ پٮ۪وان صابن تہِ بِچٲرِس استعمال کَرٕنۍ وضوٗ وِزِ۔ بسا اوقات چھُ تِتھِس ماحولَس اندر، أمۍ دیُت آب پھشا تہٕ پَکنیو، أمِس چھُ باسان۔ گوٚو، یۄس یہِ دۄہلہِ کیفیت چھےٚ نا، یہِ چھےٚ اِنسانَس ظٲہِر آسان۔ مےٚ کٔژ چھےٚ صفٲیی کرنٕچ ضروٗرت؟ یہِ کرِ اَمہِ لحاظ۔ مگر یُس یہِ گٲنٛٹہٕ وادن شۄنٛگمُت چھُ نا، أمِس چھےٚ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ أمِس چھَنہٕ خبرے أین باتت یدہ، کہِ میون اَتھٕ کوٚت کوٚت ووت نِندرِ منٛز۔ اسی لیے تٔمِس پَزِ تاکیٖدن اَتھٕ چھَلٕنۍ صحیح پٲٹھۍ۔ کر ییٚلہِ نِندٕر کٔرِتھ وضوٗ کرِ، شاباش۔ ترٛیٚیہِ لٹہِ کرِ کۄلہٕ کٔژ اور ناک میں پانی چڑھائے۔ اتھ چھِ زٕ طریٖقہٕ۔ اکھ طریٖقہٕ گوٚو، ترٛیٚیہِ لٹہِ کرٕ بہٕ کۄلہٕ کٔژ اور امہِ پتہٕ رٹہٕ ترٛیٚیہِ لٹہِ کھل آب۔ بیٛاکھ زیادٕ صحیح طریٖقہٕ چھُ، انسان ترٛاوِ اوٚڑ آب کتٮ۪ن؟ ٲسس منٛز، اوٚڑ آب کھالہِ نستہِ منٛز۔ پھر اپنے چہرے کو تین مرتبہ دھوئے۔ پتہٕ کیٛاہ چھلہِ؟ یہِ گوٚو ہۄنٛگنہِ پٮ۪ٹھ برابر یوٚتَتھ تام مَس شروٗع گژھان چھُ۔ مَس شروٗع عموٗماً، کٲنٛسہِ آسہِ نہٕ مَسٕے، تٔمِس وَنو ہیوٚر کھال ژٕ۔ ہاں؟ گوٚو اَتھ چھِ لِمِٹ، یعنی کوٚتَتھ تام؟ ڈٮ۪کَس تام۔ ییٚتٮ۪ن چھِ کَنہٕ پھیٚژ، یَتھ کَنہٕ پھیٚژِ تام، گوٚو یہِ چھُ یَتھ یَپٲرۍ۔ گوٚو کٔژِ لَٹہِ چھَلہِ یہِ ہسا یہِ بُتھ؟ وٲجِب چھُ اَکی لَٹہِ، یہِ گژھِ یاد تھاوُن، ہاں؟ مگر سۄنَتھ کٔژِ لَٹہِ چھُ؟ بہتر چھُ ترٛیٚیہِ لَٹہِ۔ اور پھر اپنے ہاتھ کوہنیوں سمیت تین مرتبہ دھوئے۔ چھوٚلُم بُتھ، اَمہِ پتہٕ تُلہِ، وۄنۍ چھلہِ پننہِ نرِ برابر کھۄنہٕ وٹن تانۍ، کھۄنہٕ وٹ ہٮ۪تھ۔ فرق ساتھ۔ تکنی۔ سمجھ آو؟ چلیے ٹھیک۔ سر کا مسح کرے، پتہٕ کرِ کلس مسح۔ یعنی اوٚدُر آب رٹہِ، اتھٕ بٔڑوِ، امہِ پتہٕ پھِرِ یپٲرۍ، پتہٕ ہیٚرِ واپس۔ ٹھیک چھا؟ پتہٕ چھِ اتٮ۪ن فقہی بحث کہِ أڑۍ چھِ ونان، شوافع چھِ ونان، اگر مستس خٲلی یُتُے یوت گژھِ تہٕ مسح ووت۔ احناف چھِ ونان، نہ، ربع الراس، اگر کلہٕ کِس ژوٗرمِس حصس مسح گژھِ، یعنی یِتھ پٲٹھۍ کوٚر نا، یہِ گوٚو ژوٗرِم حصہٕ، مسح ووت نہٕ۔ سۄ بحث چھو پَے کَتہِ چھِ گژھان؟ اگر شوافین ہُنٛد مسلہٕ، تِم چھِ وَنان، لغت میں، عربی زبان میں مسح کس کو کہتے ہیں؟ مسح معنی چھونا، مسح معنی، یہِ استدلال چھُنہٕ صحیح۔ تِکیٛازِ ییٚلہِ أسۍ پرٛٮ۪تھ کُنہِ جایہِ وَنو کہِ لُغہَس منٛز کیٛاہ چھُ، تیٚلہِ یُس أسۍ وضوٗ کران چھِ، تیٚلہِ چھُ یہِ تہِ ژھانٛڈُن، وضوٗ کَتھ چھِ وَنان؟ تیٚلہِ کَتھ چھِ اَسہِ ییٖژ ترتیٖب تھاوٕنۍ، تۄہہِ آسِوٕ باقٕے معاملات، یہِ زَن چھوٚل تیٚلہِ یوٚتھُے تامَتھ۔ ہے نا، وضوٗ گژھِ نا لفظِ لُغہَس منٛز ییٚلہِ أسۍ وَنان چھِ۔ عربی لینگویج کی طرف نہیں، آپ دیکھیں کہ رسول اللہ صلی اللہ علیہ وسلم کیا کیا کرتے تھے اور انہوں نے صحابہ کو کیا سکھایا۔ یہِ مۄکلہِ مسلہٕ۔ پریکٹیکل چھُنا تی؟ یعنی أسۍ وَنو کہِ ژوٗرمِس حصس تہِ مسح وَسہِ نکھ۔ شافعی وَنان اَمہِ کھۄتہٕ، تِم دَپان اگر اَتھَے یوت لَگہِ مستہٕ والَن کٔژَن تام، مسح ووت نکھ۔ ٲخٕر کٔمۍ سُنٛد صحیح چھُ؟ کیٛاہ أسۍ شریعت کٮ۪ن معاملاتن اندر بناوٕ أسۍ معیار خٲلی لُغہ؟ کِنہٕ یۄس یِمن الفاظن بُنیٲدی عملی تشریح کٔرمٕژ چھِ رسول اللہ صلی اللہ علیہ وسلم؟ صحیح چھُنا؟ کہ صحابہ نے جب مسح کو نقل کیا احادیث میں، کیسے کیا؟ رسول اللہ صلی اللہ علیہ وسلم مسح کیا کرتے تھے بالوں کا، سر کا، کہاں سے کہاں تک کرتے تھے؟ اسے یہِ گژھِ مسلہٕ کلیئر کہِ پریکٹیکل گٔمٕژ کیٛاہ کتھ چھِ۔ اسے ییٚلہِ تہِ مُسلمان مسلکن ہٕنٛز اتھ جنگس منٛز چھُنہٕ مُسلمانس ضروٗرت وسٕنۍ کینٛہہ۔ یعنی ژٕ ہٮ۪ککھٕ ؤنِتھ امام ابو حنیفہ غلط ہے، امام شافعی صحیح ہے؟ کیٛاہ ضروٗری کینٛہہ؟ کیا کوئی کہہ سکتا ہے امام شافعی غلط ہے، ابو حنیفہ غلط ہے؟ تِمو کٔرۍ پنٕنۍ اجتہاد۔ مگر یہِ بُنیٲدی سٲنِس معاشرس اندر چھِ یِم ہتہٕ بٔدۍ مسٲیِل، معاملات سے، تجارت، عبادات۔ تو ٲخٕر یہِ اختلاف کتٮ۪ن کرو أسۍ ختم؟ چھُنہ؟ کتٮ۪ن کرو ختم؟ بھئی، یہ اختلاف تو اس کی ایک ہی گنجائش ہے ختم کرنے کی، کہ اصل وحی یُس چھُ، سُہ کیٛاہ چھُ؟ ما قال اللہ وما قال رسول اللہ۔ دیٖن چھا تی؟ یہِ کینٛژھا رۄبن ووٚن، یہِ کینٛژھا رۄب سٕنٛدۍ رسوٗلن فرمو، کوٚرُکھ تہٕ بس، ختم بات۔ تو مسح میں بھی یہی مسئلہ ہے۔ سر کا مسح کرے، مسح کا طریقہ یہ ہے کہ سامنے پیشانی سے دونوں ہاتھوں کو گدی تک لے جائے۔ گدی معنی من گۄڈٕ یتھ بُنِم پٔتمِس سایڈس چھُ۔ پیشانی معنی ڈٮ۪کہٕ ہیٚرِ کِنۍ۔ اور وہاں سے سامنے تک واپس لائے، پتہٕ یورٕ پھِرِ نا اَتھٕ ییٚتہِ پٮ۪ٹھ گُدی تک، پھر وہاں سے واپس لائے گا۔ یعنی ٹوپہِ پٮ۪ٹھ کٔرِو، ہے میں دکھا رہا ہوں اسے، ہے نا، دستارس پٮ۪ٹھ صبح ابھی آئے گا۔ جہاں سے شروع کیا تھا، پھر دونوں شہادت کی انگلیوں کو دونوں کانوں میں داخل کرے اور دونوں انگوٹھوں کے ذریعے کان کی پشت کا مسح کرے۔ اور صحیح چھُ کہِ اتھ چھُ نوٚو آب تُلنٕچ ضروٗرت۔ مسح کوٚر نا یپٲرۍ، اورا واپس، یِم اوٚنٛگجہِ زٕ بَرِ، اَمہِ پتہٕ کوٚر کٲم، یہِ اوٚنٛگوٗٹھ آیہِ نا نٮ۪ٹھ، یہِ پھِرنٲو یَتھ کَن کِس أنٛدرِم، یَتھ نیٚبرِمِس حِصَس۔ بس۔ پھر دونوں شہادت کی انگلیوں کو دونوں کانوں میں داخل کرے اور دونوں انگوٹھوں کے ذریعے کان کی پشت کا مسح کرے۔ اس کے بعد اپنے دونوں پیروں کو ٹخنوں سمیت تین مرتبہ دھوئے۔ مسح ییٚلہِ مۄکلوون، پتہٕ کیٛاہ چھَلہِ؟ کھۄر، ہاں، گۄڈ ہٮ۪تھ، گۄڈَن تام نہٕ، گۄڈ۔ تو یہ مکمل ترین وضو ہے۔ مکمل، یہِ کیٛازِ وَنو یہ وضو ہے؟ مکمل ترین کیٛاہ چھُ وَنٕنٕچ ضوٚرَتھ؟ تِکیٛازِ أمۍ کوٚر لفظ تین مرتبہ، تین مرتبہ۔ گوٚو سنت حساب چھُ زیادٕ بہتر وضوٗ یِہوٚے۔ نتہٕ اگر انسان نٔر ترٛیٚیہِ لٹہِ چھلہِ نہ، اکی لٹہِ چھیٚیہِ، وضوٗ ووٚتھا نکھٕ؟ وضوٗ وۄتھِ نکھٕ۔ وۄنۍ وَنو مُکمل طریٖقہٕ، تِکیازِ أمۍ نسا کٔر نہٕ فرضسٕے پٮ۪ٹھ عمل کینٛہہ، بلکہِ أمۍ کوٚر کمالِ سنتس پٮ۪ٹھ عمل۔ مُکمل تریٖن وضوٗ ساروی کھۄتہٕ بہتر۔ تو یہ مکمل ترین وضو ہے جو اللہ کے نبی کے عمل سے ثابت ہے۔ تمام اعضاء کو کم از کم ایک مرتبہ دھونا اور اسی ترتیب سے دھونا فرض ہے جس ترتیب سے اللہ تعالیٰ نے قرآن میں فرمایا۔ تۄہہِ آیا کتھ سمجھ؟ ییٚلہِ أسۍ اعضا چھلو، أسۍ چھِ ونان کہِ مثال اَسہِ چھٔج نرِ، اَسہِ چھوٚل گۄڈٕ بُتھ، پتہٕ چھٔلۍ نرِ، پتہٕ کوٚر مسح، پتہٕ چھٔلۍ کھۄر۔ نہ، کانٛہہ زن وۄتھِ، کانٛہہ زن چھلہِ گۄڈے کھۄر، چھُنہ؟ پتہٕ کرِ مسح۔ دپان نہ، ترتیٖب گژھِ سۄے تھاوٕنۍ یۄس ترتیٖب قرآنِ مجیٖدن ذِکِر کٔرمٕژ چھِ۔ یۄس ترتیٖب کیٛاہ چھِ؟ قرآنِ مجیٖد۔ اللہ تعالیٰ فرمان، یا ایھا الذین آمنوا، اے ایمان والو، اذا قمتم الی الصلاۃ، ییٚلہِ تُہۍ نٮ۪مازِ خٲطرٕ کھڑا گٔژھِو یا نٮ۪مازِ ہُنٛد اِرادٕ کٔرِو، یا سُہ وضوٗ یَتھ پٮ۪ٹھ تُہۍ نٮ۪ماز یَژھان چھِو پَرٕنۍ، تَتھ ٲسۍ وَنان ٹایم تہِ۔ فاغسلوا وجوہکم، اَکھ گوٚو اَتھٕ وغٲرٕ چھَلٕنۍ، گوٚو سُنت۔ فرائضو منٛز کیٛاہ چھُ؟ گۄڈٕ بُتھ چھَلُن۔ فاغسلوا وجوہکم، پتہٕ چھُ سورہ مائدہ، وایدیکم، یعنی ہے، پوٗری آیت نہیں لکھی ہے۔ اَمہِ پتہٕ کیٛاہ چھٔلِو؟ وایدیکم الی المرافق، پنٕنۍ اَتھٕ چھٔلۍتو برابر کوٚتام؟ کھۄنہٕ بَٹھ ہٮ۪تھ۔ وامسحوا برؤوسکم، بیٚیہِ کٔرۍزیو پننٮ۪ن کلن۔ وارجلکم الی الکعبین، بیٚیہِ چھٔلۍزیو دۄنوَے کھۄر گۄڈن تام، گۄڈٕ ہٮ۪تھ۔ گۄڈٕ کیٛاہ آو تیٚلہِ تذکر فرائضو منٛزٕ؟ بُتھ، پتہٕ نرِ، پتہٕ مسح۔ دَپان یِہوٚے ترتیٖب چھِ قرآنن بیان کٔرمٕژ۔ یہِ چھِ اکھ دٔلیٖل۔ دوٚیِم چیٖز باسیو کہِ یِم تہِ احادیث رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز عمل یا صحابن ہٕنٛز عمل نوٹ گٔمٕژ چھِ، فلانی صحابی نے ایسے سکھایا، رسول اللہ صلی اللہ علیہ وسلم نے ایسے وضو فرمایا، یُس احادیثن اندر چھِ، تتہِ چھا یہِ ترتیٖب فالو گٔمٕژ قرآنٕچ کِنہٕ نہ؟ یہِ آیا کتھ سمجھ تۄہہِ؟ کانٛہہ ہیٚکہِ نا نتہٕ ؤنِتھ، ہے، ٹھیٖک چھُ، اَتہِ چھِ ژور اعضا، یِم گژھن چھلٕنۍ۔ ٹھیٖک ہے نا؟ کہا نہیں، رسول اللہ صلی اللہ علیہ وسلم سے جو بھی احادیث ہیں، جن احادیث میں انہوں نے صحابہ کو وضو سکھایا ہے، اس میں بھی یہی ترتیب ہے، قرآن والی ترتیب۔ اے ایمان والو، جب تم نماز کے لیے اٹھو تو اپنے منہ کو، اپنے ہاتھوں کو کوہنیوں سمیت دھو لو، اپنے سر کا مسح کرو اور اپنے پاؤں کو ٹخنوں سمیت دھو لو۔ کٔژ گٔے فرض؟ گٔے وۄنۍ پانٛژھ۔ اکھ گٔے یِم پارٹس اَسہِ، اتھ منٛز آے ژور فرض: بُتھ چھلُن، نرِ چھلنہِ، مسح کرُن اور یِم قرآنن بیان کٔرمٕژ چھِ۔ اَسہِ ووٚن کہِ ترتیٖب گژھِ سۄے یۄس قرآنن واضح، تِکیازِ رسول اللہ صلی اللہ علیہ وسلم احادیثن منٛز چھِ سیم یِہے ترتیٖب۔ یہِ گوٚوا کلیئر؟ بیٛاکھ چیٖز یُس یہِ ییٚتٮ۪ن بیٛاکھ آمُت چھُ ٲخری لاین، اور تمام اعضاء ترتیب سے، ترتیب ووٚن اَسہِ، ہے نا؟ اور تسلسل، تسلسل معنی کنٹینیوٹی ہاوٕنۍ۔ تہِ کیٛاہ گوٚو؟ مثال، کانٛہہ شخصا چھُ چھوٚلُن بُتھ، پتہٕ درٛاو کُنہِ جایہِ، کوٚرُن دربارا وربارا یا کانٛہہ کٲمہ پیٚیَس یاد، پتہٕ لوگُن، چھوٚلُن نہٕ بُتھ وۄنۍ، بُتھ چھُنہ أمۍ چھوٚلمُتُے۔ 10 مِنٹہِ پتہٕ چھُ یِوان یہِ کیٛاہ، اور اَمہِ پتہٕ چھُ نرِ بیٚہوان چھلنہِ۔ کنٹینیوٹی گژھِ آسُن۔ گوٚو، یُس یہِ گۄڈٕ اکھ تان چھوٚلُتھ نا ژےٚ، سُہ گژھِ وٕنہِ خۄشِک آسُن، گژھنَے دوٚیِم دۄہ۔ اَمیُک معنی گوٚو، اگر کُنہِ ساتہٕ کانٛہہ کَتھ پیٚیہِ کَرٕنۍ، تھوڑا بس یہِ، سُہ چَلہِ، مگر گیپ گژھِ نہٕ طویٖل گژھٕنۍ کینٛہہ۔ یہِ عبارت یۄس پٮ۪ٹھ کَنۍ أسۍ پٔر، یہِ چھِ وَنان تیٚلہِ واجبات چھِ شےٚ۔ کٔژ چھِ؟ اکھ چھُ اعضاہن سۭتۍ، پارٹس آف باڈی منٛز چھِ ژور: بُتھ چھلُن، نرِ چھلنہِ، مسح کرُن اور کھۄر چھلُن۔ بیٛاکھ ترتیٖب گژھِ سۄے روزٕنۍ یۄس ترتیٖب پیغمبر ہیٚچھنٲومٕژ ٲس، یۄس قرآنہٕ موٗجوٗد تھٲومٕژ۔ اور اَمہِ پتہٕ گژھِ کنٹِنیوٹی وضوٗوَس اندر روزٕنۍ۔ یہِ گژھِ نہٕ منٛزٕ اکھ وضوٗ کوٚر، سا یہِ چھوٚل، پتہٕ روزِ منٛزٕ تیٖژ گیپ، سُہ آسہِ خۄشٕک گوٚمُت اور سُہ بیٚہکھ تَمہِ پتہٕ بیٛاکھ چھَلان۔ یہِ آیا سمجھ کتھ؟ شاباش۔ ہاں؟ آ، یہِ چھُ اصل مسلہٕ، یہِ چھُ اچھا سوال۔ مثال، ترتیٖب کِتھ پٲٹھۍ گژھِ؟ أسۍ ونو کہِ اکھ شخص چھُ وضوٗ کران، أمۍ چھوٚل بُتھ۔ یہِ چھا ترتیٖب پننہِ جایہِ؟ اَمہِ پتہٕ کیٛاہ چھُ أمِس کرُن؟ نہ، أمۍ کوٚر مسح۔ أمۍ کوٚر مسح۔ یہِ ترتیٖبس یُس اُلٹ گٔے نا، مگر یُس یہِ بُتھ چھوٚلمُت چھُ، سُہ چھُ پننہِ جایہِ ٹھیٖک۔ واپس کتہِ پٮ۪ٹھ یِکھ ژٕ؟ یہِ چھا ٹھیٖک؟ ترتیٖب چھُنہٕ واجب بعض علماء نِش، یعنی یہِ چھَنہٕ اتفٲقی کتھ کینٛہہ۔ علماء حنابلہ چھِ ونان ترتیٖب چھِ وٲجِب۔ واریاہ علماء۔ یہِ ؤنۍ مےٚ تِتھَے کٲٹھۍ، یِتھ پٲٹھۍ مسحس منٛز اختلاف چھُ۔ مسح چھُ ونان امام شافعی، شوافع چھِ ونان بالکلٕے، دپان نسا، یہِ اگر کلس اتھس لگہِ نا تھوڑا مستس، مسح ووٚتھ نکھ۔ احناف چھِ ونان نسا ژوٗرمِس حصس۔ دلیل کتہِ چھِ؟ ہاں؟ آ، یہِ ژےٚ گوٚو، ژٕ کوٚت ووتُکھ لُغہس منٛز؟ تیٚلہِ گژھو امہِ برونٛٹھ، أسۍ کیٛازِ وسو مسحس منٛز؟ أسۍ وٕچھو وضوٗ کتھ چھِ ونان لُغہس منٛز۔ تیٚلہِ کتھ چھِ، نہ چھِ یہِ ترتیٖبٕے، نہ چھِ یِم اعضٲے تھاوٕنۍ تیٚلہِ۔ گوٚو شریعت چھُنہٕ خٲلی، اَوَے ییٚمہِ ساتہٕ أسۍ تفسیٖرِ قرآن کران چھِ، أسۍ چھِ وَنان قرآنِ مجیٖد ہسا چھُ بذات خود پانہٕ مفسرِ قرآن۔ یعنی قرآن کو قرآن، پہلی تفسیر قرآن ہی سے لی جائے گی۔ اَمہِ پتہٕ کوٚت چھِ أسۍ واتان؟ پھر رسول اللہ صلی اللہ علیہ وسلم کی سنت اس کی تفسیر کرے گی۔ پتہٕ گوٚو اقوالِ صحابہ اور پھر اقوالِ تابعین، پھر پانچویں میں کہتے ہیں کہ ہم سیاق کو دیکھ کر ہم لغہ میں جائیں گے۔ یعنی لغہ کرِ نہٕ گۄڈٕ مسلہٕ کلیئر کینٛہہ۔ اس کا نہیں ہے۔ وۄنۍ وَنو أسۍ کہِ مثال یہِ ترتیٖب چھِ۔ ترٛٲیِو کٔمۍ امامن کیٛاہ ووٚن۔ ٹھیک ہے نا؟ کہ اگر لغہ میں ہم جائیں گے، پھر تو وضو کا لفظ ہی لغہ میں جائیں گے۔ تَتھ کَتہِ چھُ اَسہِ ہور گژھُن مسحس منٛز؟ تَمہِ برونٛٹھ چھُنہ وضوٗوٕے۔ تَمہِ پتہٕ چھُ اَسہِ مثال غسل چھُ کرُن۔ ہم کہیں گے لغہ میں غسل کس کو کہتے ہیں؟ تیٚلہِ کرو تٔتی سا یہِ مسلہٕ حل۔ اَسہِ کَتھ چھُ وَنُن، گۄڈٕ چھِ کۄلہٕ کٔژ کَرٕنۍ، پَتہٕ چھُ نستہِ آب ترٛاوُن، پَتہٕ چھُ ترٛیٚیہِ لَٹہِ بدن چھَلُن، سورُے بدن چھُ، ہم کہیں گے غسل کس کو کہتے ہیں۔ سمجھ آو؟ تو کیا غسل میں لغت میں پھر نیت کا ہونا واجب ہے؟ نہیں ہے۔ وضو میں نیت کا دخل لغت کے حساب سے ہم، ہاں، اس کو ثابت نہیں کر سکتے۔ اتھ چھُ بہتر طریقہٕ، بہتر، یعنی مسلکن ہٕنٛدِ اختلاف نیرُن۔ حتیٰ کہ سُہ مسلکی اختلاف کٔرِتھ اہلِ حدیث تہِ۔ چھُنا کتھ؟ کہ اہلِ حدیث چھِ وٕنکیٚن واریاہ امہِ قٕسمٕکۍ، تِمن ونان یورٕ کتھ۔ نہ، بہٕ چھُس نا فلٲنۍ مولوی صٲب فالو کران۔ تیٚلہِ کیٛاہ اہلِ حدیث چھُکھ ژٕ؟ ژٕ چھُکھ یُتھُے۔ وہ بھی یہی کہتا ہے، ہُہ ونان امام ابو حنیفہ، توتہِ چٲنِس مولوی سٕنٛدِ کھۄتہٕ بوٚڑ امام چھُس بہٕ رحمتہ اللہ علیہ۔ ژٕ کیٛاہ یہِ ونان؟ اس لیے اگر یہِ تہِ آسہِ، مسلہٕ چھُنہٕ سُہ۔ مسلہٕ چھُ وۄنۍ اگر یہِ اختلٲفی مسلہٕ روٗد، حنابلہ کیٛاہ ووٚن، شوافع کیٛاہ ووٚن، یہِ اختلاف کتٮ۪ن یی دوٗر کرنہٕ؟ اتھ چھِ گژھِ نا کانٛہہ چیٖز روزُن۔ تَس عدالتن اندر چھِ فٲصلہٕ گژھان، کانٛہہ نتہٕ کانٛہہ قانوٗن چھُنہ تتہِ بنیومُت کہِ أسۍ چھِ فٲصلہٕ کران۔ سمجھ آ تۄہہِ؟ شریعتس اندر چھُ اکھ گوٚو حقوٗقن ہُنٛد معاملہٕ۔ ژےٚ چھُے مکان بناوُن، ژٕ چھُکھ ترٛاوان فایر گیپ، چھُنہ ترٛاوان، یا ہوا خٲطرٕ بناوان۔ اتھ کیٛاہ شریعتن منٛز صحیح؟ قانوٗن کیٛاہ چھُ بنان؟ قانوٗن چھُ وٕچھان، مثال، مجیٖد باغ کیٛاہ سسٹم چھُ، یہِ کالنی کِژھ چھےٚ، تہٕ امہِ پتہٕ چھُ ونان، نہ سا، 10 فُٹ چھے ترٛاوٕنۍ۔ یہِ قانوٗن کیٛازِ بنیو؟ قانوٗنن کوٚر اختلاف۔ وٕچھ حظ، ییٚلہِ ژٕ اجتہادن پٮ۪ٹھ کتھ ترٛاوکھ نا، کانٛہہ دپی، مےٚ چھُ زٔمیٖن کم، بہٕ کیٛازِ ترٛاوٕ؟ ژےٚ چھُے 4 کنال، ژٕ ترٛاو 10 فُٹ، بہٕ کیٛازِ ہٮ۪کہٕ ترٛٲیِتھ؟ وۄنۍ ییٚمہِ ساتہٕ یہِ کیس کُنہِ جایہِ عدالتس منٛز گژھِ، گژھِ کِتھ پٲٹھۍ حل؟ یہِ کرِ قانوٗن۔ اگر کانٛہہ ڈیسِجن اتھ مُتعلق گوٚمُت چھُ، ختم بات۔ اس لیے ییٚلہِ أسۍ ونان چھِ، فإن خير الحديث كتاب الله وخير الهدي محمد صلی اللہ علیہ وسلم، اختلاف لغہ کو ہم چھوڑ کر، تِکیٛازِ لغہس منٛز چھُ ییٚلہِ أسۍ ونان مسح چھُ ڈسکس کرُن، تیٚلہِ چھُنہ لفظِ وضو تہِ ڈسکس کرُن، تمہِ برونٛٹھ چھُ کرُن سُہ۔ پھر ہم کہیں گے کہ چلو حنابلہ نے کہا یا شوافع نے کہا یا احمد بن حنبل نے، کسی نے بھی کہا، کیا رسول اللہ صلی اللہ علیہ وسلم سے کسی حدیث سے یا صحابہ کے کسی عمل سے صحت کے ثابت ہے کہ انہوں نے اس ترتیب کو ملحوظ نظر نہیں رکھا؟ جب انہوں نے رسول صلی اللہ علیہ وسلم کی احادیث کو وضو کے بارے میں نقل کیا تو اسی ترتیب کے ساتھ۔ اچھا، وۄنۍ جاؤ، تۄہہِ تُلِو وۄنۍ زیٹھِ تھوڑا بہت۔ أسۍ چھِ حج کران۔ حجس اندر چھُ یِوان 10 ذی الحجہ۔ کیٛاہ چھِ؟ 10 ذی الحجہ چھُ حٲج صٲبس آسان گۄڈٕنِچ کٲم شیطان مارُن۔ کیٛاہ چھُ آسان؟ گۄڈٕنِچ کٲم۔ دوٚیِم کٲم گٔے أمِس جنابِ عٲلی، یہِ ہسا یہِ شیطان مارُن۔ ہاں؟ تَمہِ پتہٕ چھُ مَس کاسُن یا قصر کرُن۔ اَمہِ پتہٕ ہیٚکہِ پنُن احرام وٲلِتھ، اَمہِ پتہٕ چھُ أمِس طوافِ زیارت کرُن۔ کٔژ کامہِ چھےٚ؟ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم حج چھُنہ کوٚرمُت، سُہ اوس مےٚ گۄڈٕنیُک تہِ تہٕ ٲخری تہِ، حجۃ الوداع۔ لُکہٕ لچھا اوس نہ تَتہِ، یہِ ٲس گۄڈٕنِچ گیدرِنٛگ بٔڑ بارٕ۔ بہٕ چھُس لیکھان 140,000 یا 1.5 لَچھ قریٖب چھِ ٲسمٕژ گۄڈٕنِچ بٔڑ بارٕ گیدرِنٛگ اِسلامَس منٛز، جہاں 1.5 لاکھ صحابہ موجود تھے قریٖب قریٖب۔ تَتہِ آیہِ صحابہٕ صٲب، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ٲسۍ گۄڈَے یہِ ہسا یہِ مَس کٲسِتھ، وۄنۍ چھِ اَسہِ رَمی کرنَے شیطان مارنٕے۔ تَتہِ گٔمٕتۍ أڑۍ مکہ مکرمہ، تہٕ ٲسۍ تِم آمٕتۍ گۄڈَے طواف کٔرِتھ۔ سمجھ آے کَتھ؟ رسول اللہ صلی اللہ علیہ وسلم چھُ تَتٮ۪ن کلیئر صحابن کوٚرمُت، افعل ولا حرج۔ یِم أزچہِ ترٛےٚ کامہِ چھِ، یہِ چھُنہٕ باقیَس مُتعلِق کینٛہہ۔ کَتھ آیہِ طواف الوداع تہِ گۄڈَے کٔرِتھ، دَپے بہٕ کَرٕ پَتہٕ مےٚ ریٚتۍ گَرِ نیرُن۔ اس دن کے بارے میں کٔژ کامہِ چھےٚ؟ نہ، ییٚمۍ یہِ کوٚر، تٔمۍ سُنٛد ٹھیٖک، کوئی حرج کی بات نہیں۔ گوٚو، تَتہِ چھےٚ ترتیٖب پیغمبرنٕے ختم کٔرمٕژ صلی اللہ علیہ وسلم۔ اصل ترتیٖب چھےٚ موٗجوٗد، مگر اگر ترتیٖب مُخٲلِفس منٛز کانٛہہ گوٚو، فرمووُکھ، افعل ولا حرج۔ أزکہِ دۄہ یِم ترٛےٚ کامہِ چھےٚ، اگر یِمن ترتیٖب اورٕ یورٕ گژھِ، کلیئر گوٚو۔ جب رسول اللہ صلی اللہ علیہ وسلم، اچھا، یہِ حج کٔژِ لٹہِ چھُ کوٚرمُت پیغمبر صلی اللہ علیہ وسلم؟ پوٚز چھُ کوٚرمُت دۄہے۔ چھُنہ کوٚرمُت؟ یتھ منٛز آسہِ ہے نا اکھ افعل ولا حرج، یہِ چھُنہٕ کُنہِ جایہِ۔ اس کا مطلب ہے کہ رسول اللہ صلی اللہ علیہ وسلم نے ترتیب کو فالو کیا ہے۔ کہ اَسہِ نِش چھُنہٕ اکھ حدیث تہِ یُس قرٲنی ترتیٖبس مُخٲلِف آسہِ۔ آ، بِلکُل۔ أسۍ چھِ، یُس یہِ اکھ چیٖز چھُ آسان تعلیٖمی دور، یعنی یہِ چھِ ٹیٖچِنٛگ، تۄہہِ سمجھان، ییٚتٮ۪ن کیٛاہ چھُ، یہِ چھُ کلاس۔ بیٛاکھ گوٚو مُفتیانہٕ دور، تۄہہِ اوسوٕ فتوا دیُن، ہم مفتیان ہیں۔ أسۍ چھِ کلاسَس اندر دِوان تاکہِ لوٗکھ سمجھن۔ اگر کانٛہہ کٲنٛسہِ مولوِس وٕنیُک تام فالو کران اوس نا بِچار، تٔمِس چھِ سۄے معلوٗمات، أسۍ وَنو نٮ۪ماز گٔے خراب۔ مگر سیٖکھ کر اگر سُہ بیٚیہِ تی کرِ، پھر مسئلہ۔ اس لیے أسۍ چھِ ییٚتہِ تدریٖس، یعنی ییٚتہِ چھُ سٹوٗڈنٹس اعتراض کرنُک تہِ حق، برعکس دلیل دِنُک تہِ حق۔ تۄہہِ سمجھان، یہِ چھُنہٕ مطلب ہے مولوی صٲب آو تہٕ اَکہِ طرفہٕ گژھِ بیان، نہیں، آپ کو حق ہے، بولا کر یِتھ پٲٹھۍ یہِ ییٚمۍ ووٚن۔ تہٕ اس لیے أسۍ چھِ تعلیٖمی مرحلس اندر أسۍ وَنو کہِ دلائلو سۭتۍ کیٛاہ چھُ ثٲبت، اور اعتراضُک حق تہِ دِمو أسۍ۔ تَمہِ پتہٕ چھُ اَسہِ یہِ سمجھُن کہِ اسلام چھُ دیٖن، یہِ چھُنہٕ اللہ تعالیٰ چھُنہٕ تعصب ناو کینٛہہ۔ یعنی بہٕ وَنہٕ کہِ میرا صحیح ہے، پتہٕ دی دلیل اتھ غلط تہِ ثٲبت کٔرِتھ، نہیں پھر بھی میرا صحیح ہے۔ یہِ سونٛچ گژھِ مُسلمانس بطور عام پرٛٮ۪تھ کٲنٛسہِ مُسلمانس ختم گژھٕنۍ۔ کیٛازِ؟ وحی کٔمِس پٮ۪ٹھ اوس وسان؟ امام شافعیس پٮ۪ٹھ ما اوس وسان؟ تِہُنٛد احترام، تِہُنٛد عزت، تِہُنٛد وقار، سُہ چھُ اَسہِ پٮ۪ٹھ فرض۔ اگر أسۍ وَنو دُنیاہَس اندر چھُ کانٛہہ معصوٗم، معصوٗم، سُہ کٔمِس چھِ أسۍ وَنان؟ صحابن چھا وَنان؟ نہ، رسول اللہ صلی اللہ علیہ وسلم۔ احمد بن حنبل سٕنٛز کَتھٕے۔ اگر چھُ تِہُنٛد عزت تہٕ احترام اَسہِ پٮ۪ٹھ بحیثیت اُمت وٲجِب چھُ۔ اور جب ہم کلمہ پڑھتے ہیں، پڑھتے ہیں، لا الہ الا اللہ، دوسرا، بس صلی اللہ علیہ وسلم۔ پھر اور کوئی کلمے کوئی تیسری چیز نہیں ہے۔ گوٚو، اوے چلو ایک نکتہ ذرا میں بتاتا ہوں۔ کٔژ منٹ چھِ؟ نہیں، نہیں، اس کو میں پڑھاؤں گا، چاہے ٹائم ہو نہ ہو مجھے۔ قرآن، ییٚلہِ اصطلاحات چھِنہ أسۍ قرآن مجیدس اندر پران، ایک دقیق چیز آپ کو نظر آئے گی۔ اللہ تعالیٰ ہن چھِ کینٛہہ ورب استعمال کٔرمٕتۍ فعل امرس منٛز۔ مثال کے، اطیعوا اللہ و اطیعوا الرسول، استجیبوا للہ وللرسول۔ یہ قرآن ہے۔ اللہ اور اللہ کے رسول کی اطاعت کرو۔ ییٚلہِ اللہ تعالیٰ تہٕ پیغمبر ناد اس پر لبیک کہو، استجیبوا۔ اس کا مطلب ہے، یُس یہِ اطاعت چھُنہ، یہ اللہ نے یہ ورب اپنے لیے بھی استعمال کیا ہے، اطیعوا اللہ، اور رسول کے لیے بھی استعمال ہوا ہے، وَأَطِیعُوا۔ سمجھیے، بہت دقیق مسئلہ ہے قرآن کا۔ استجیبوا للہ، کلیئر۔ لیکن رسول اللہ صلی اللہ علیہ وسلم کے بارے میں اللہ نے ایک ورب استعمال قرآن میں کیا جو اپنے لیے استعمال نہیں کیا ہے۔ قل ان کنتم تحبون اللہ فاتبعونی یحببکم۔ اتباع اللہ نے اپنے بارے میں استعمال نہیں کیا۔ یہ نقطہ آوا سمجھ؟ نہیں کیا۔ یعنی اللہ تعالیٰ چھُ ونان ربس کٔرِو اطاعت، رب سٕنٛدِس رسول۔ مگر رب چھُنہٕ ونان مےٚ کٔرِو اتباع تہٕ پیغمبرس کٔرِو اتباع، صرف پیغمبر کے لیے۔ اگر یِم زٕ لفظ أسۍ رلاووکھ، یا نقطہ آوا سمجھ؟ اگر یِم زٕ اصطلاح أسۍ قرآنی رلاووکھ، ورنہ چھُ اتباع اطاعت کے معنی میں، اطاعت، اتباع۔ لیکن ییٚمہِ ساتہٕ وۄنۍ یِم زٕ چیٖز گٔے، اللہ نے اتباع اپنے بارے میں استعمال ہی نہیں کیا ہے۔ تیٚلہِ کیٛاہ چھُ اطاعت تہٕ تیٚلہِ کیٛاہ چھُ اتباع؟ تیٚلہِ چھےٚ فرق۔ اسی لیے کہتے ہیں کہ یُس اطاعت چھُ، یہِ چھُ اصلی حکم تسلیم کران انسان، حکم تسلیم کرتا ہے۔ یہِ کٔمۍ سُنٛد کرِ؟ رۄبس سُنٛد تہِ، رۄب سٕنٛدِس رسول سُنٛد تہِ۔ کیونکہ قرآن، مثال بہٕ وَنو تۄہہِ اَکھ کَتھ، حکم تسلیم کرنا اور عمل کرنا۔ زکوٰۃ کیٛاہ چھےٚ؟ زکوٰۃ کیٛاہ چھِ؟ فرض چھُنہ؟ اگر کانٛہہ شخص زکوٰۃ چھُنہٕ دِوان، زکوٰۃ چھُنہٕ دِوان، گوٚو سُہ چھُنہٕ فالو کران کینٛہہ، عملاً چھُنہٕ سُہ کرٲنی، اور اس کے ساتھ زکوٰۃ کی فرضیت کا انکار کرتا ہے، وہ کیا ہے؟ سُہ چھُ کٲفِر۔ فرضیت کا انکار جب کرتا ہے، کیونکہ اس نے حکم کو تسلیم نہیں کیا۔ اگر کانٛہہ شخص زکوٰۃ چھُ دِوان، زکوٰۃ چھُ دِوان، مگر فرضیت کو تسلیم نہیں کرتا ہے، فرضیت کو، یہِ کیٛاہ چھُ؟ یہِ چھُ کٲفِر۔ یعنی زکوٰۃ دینے سے نہیں ہے صرف، یہ تو کام تو تو کرتا ہے لیکن اس کی فرضیت کا منکر ہے، کیونکہ اطاعت نہیں ہے نا اس میں، حکم کو تسلیم کرنا۔ اچھا، بیٛاکھ شخص یہِ چھُنہٕ زکوٰۃ دِوٲنی، مگر یہِ چھُ مانان نہ زکوٰۃ چھےٚ فرض، یہ گناہ گار ہے، یہ گناہ گار ہے، یہِ چھُ کٲفِر۔ کیوں؟ حکم کو تسلیم کرتا ہے، اطیعوا اللہ و اطیعوا الرسول۔ یہ جو اتباع کا لفظ قرآن نے، اللہ نے اپنے بارے میں استعمال، اتباع معنی فالو کرنا، یہ امپلیمنٹ کِتھ پٲٹھۍ کران أسۍ؟ یہ تو کلیئر مسئلہ ہے۔ اس لیے حکم چھُ رب سُنٛد تہِ تسلیم، حکم چھُ پیغمبر سُنٛد تسلیم، مگر ییٚمہِ ساتہٕ حکمس پٮ۪ٹھ عمل کرو، وہ صرف اللہ کے رسول کے بارے میں ہوگا بس۔ اللہ تعالیٰ ما یی ژےٚ پانے، تتہِ چھُ قرآن ونان، آتوا الزکوٰۃ، زکوٰۃ دو۔ کِتھ پٲٹھۍ دِکھ؟ کتھ مالس کھسہِ زکوٰۃ؟ کۭژاہ کھسہِ زکوٰۃ؟ یہ تو اطاعت، آپ نے زکوٰۃ کو فرض مانا، مگر ییٚمہِ ساتہٕ اتباع، جب آپ کو امپلیمنٹ کا مسئلہ پڑا، آپ کہاں چلے گئے؟ رسول۔ یہی تو دین ہے نا، بنیادی طور چھُ یِہوٚے مسئلہ اَسہِ۔ حکم، آ، ٹھیٖک ہے، یہِ اچھا ہے۔ ہُہ یُس یہِ خبر یہِ کَرِ پرابلم بہت کلام چون۔ اچھا کیا آپ نے؟ یعنی أمۍ سُنٛد مطلب چھُ کہ یعنی رسول اللہ صلی اللہ علیہ وسلم بھی جیسے اللہ حکم کرتا ہے ویسے پیغمبر بھی حکم کرتا ہے۔ اچھا، شریعت کے بارے میں۔ اچھا، تفصیل۔ سون عقیدٕ چھُ کہ جب وحیس چھِ زٕ قٕسم، ایک تو قرآنی وحی ہے، دوسری وحی ہے جو رسول اللہ صلی اللہ علیہ وسلم سنت کی بات۔ وما ينطق عن الهوى إن هو إلا، اور رسول اللہ علیہ وسلم نے، وقد أوتيت الكتاب ومثله معه، مجھے کتاب دی گئی اور اسی کے مانند دوسری چیز حدیث عطا فرمائی گئی۔ اگر رسول اللہ صلی اللہ علیہ وسلم قرآن کی تشریح میں یا احادیث و احکام بیان کر رہے ہیں، یہ وحی کا حصہ ہے، یہ وحی کا حصہ ہے۔ لیکن اگر کسی معاملے میں رسول اللہ صلی اللہ علیہ وسلم اپنا ذاتی اجتہاد کرے، وہ دین کا حصہ نہیں ہے، وہ دین کا حصہ نہیں ہے۔ سمجھا؟ ہاں۔ اسی لیے جب بھی رسول اللہ صلی اللہ علیہ وسلم نے کوئی حدیث، کوئی مسئلہ امت کو بیان کیا ہے، اس کو وحی کی حیثیت حاصل ہے۔ جہاں رسول اللہ صلی اللہ علیہ وسلم نے اجتہاد فرمایا اور اللہ کو وہ اجتہاد قبول نہیں تھا، اس کے بارے میں وحی نازل ہوئی۔ مثال، عبس وتولى أن جاءه الأعمى۔ یہ تو رسول اللہ صلی اللہ علیہ وسلم اپنا ذاتی اجتہاد تھا۔ جب اللہ کو پسند نہیں آیا، اس اجتہاد کو بدلنے کے لیے وحی، ورنہ گیا کریئر کا، گیا کتھ۔ ییٚلہِ اَسہِ وۄنۍ یہِ عقیٖدٕ چھُ کہِ أسۍ ہسا چھِ کلمے پران لا الہ الا اللہ محمد، سون عقیٖدٕ چھُ اطیعوا اللہ و اطیعوا الرسول۔ سون عقیٖدٕ چھُ قل ان کنتم تحبون اللہ فاتبعونی، اتباع کس کی؟ تہٕ یہِ مسلہٕ گژھن اُمتس منٛز آرے آسٲنی سان حل گژھٕنۍ۔ مسلکن ہٕنٛز جنگ گژھِ ییٚتہِ ختم اگر أسۍ مُخلص آسو۔ عوامس منٛز ونان اگر تِم سمجھدار آسن، مگر یِم پرن وٲلۍ پانہٕ مُخلص آسن۔ مےٚ چھا دیٖنٕچ ترجمٲنی کرٕنۍ کُنہِ مسلکٕچ ترجمہٕ؟ بہٕ کیٛاہ، مےٚ حیثیت کیٛاہ چھِ؟ بہٕ وَنو پنٕنۍ ذات۔ مےٚ اوس شریعت تقریباً 30، 35 ؤری پران، 35 ؤری۔ وۄنۍ اگر مےٚ ییٖژ پنٕنۍ زندگی دِژ، کمہِ خٲطرٕ؟ یہِ چھُنا سوال مےٚ وۄنۍ، کمہِ خٲطرٕ؟ ژےٚ چھا، ژٕ چھُکھ کُنہِ دارالعلومس سۭتۍ وابستہٕ، ژےٚ چھا تمِچ ترجمٲنی کرٕنۍ؟ ژٕ چھُکھا امی خٲطرٕ آمُت یہِ کُنہِ جایہِ پرناونہٕ 8 ؤرین، 10 ؤرین؟ ژٕ چھُکھا کُنہِ خاص منہجُک، یعنی یتھ ماحولس منٛز ژٕ پلیومُت چھُکھ مسلکس منٛز، ژٕ چھُکھا تمیُک ترجمان؟ کِنہٕ ژٕ چھُکھ کُنہِ دارالعلومس منٛز یا کُنہِ ماحولس منٛز چھے ژےٚ تعلیٖم و تربیت آمٕژ دِنہٕ، ژٕ بنکھ اسلامُک ترجمان؟ اصل کیٛاہ چھُ؟ مُسلمان گژھِ یہِ آسُن۔ پتہٕ اگر أمِس کُنہِ دارالعلومس منٛز پوٚرمُت چھُ، تِہُنٛد محبت آسٮ۪س، تہٕ تَمِچ خدمت تہِ کرِ، گۄناہ نہ چھُنہٕ، گۄناہ نہٕ یہِ۔ مگر اصل تصور کیٛاہ گژھِ آسُن؟ ہم مسلمان اسلام کے ترجمان ہیں۔ اگر یہِ سونٛچ پرن پرناون وٲلِس منٛز پیدا گوٚو، تہٕ ییٚتہِ گژھن واریاہ مسلکی اختلاف ختم۔ اب عرب دنیا میں دیکھو، باقی چیز خرابی وغیرہ ان کو چھوڑ کر میں کہوں گا کہ انہوں نے ان اختلاف پر بہت قابو پا لیا۔ تِمو کوٚر یہِ تصور عام، ہم اسلام کے ترجمان ہیں، ہم اسلام کی خدمت کریں، مسلک کی خدمت نہیں کر رہے۔ تہٕ تَتہِ گٔے واریاہ مسٲیِل حل۔ هذا وصلى الله على سيدنا محمد۔